السلام علیکم دوستو، امید ہے کہ آپ سب ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ السلام علیکم، بہٕ چھُس جناب روزان پہلگام۔ اچھا ٹھیٖک، اَسہِ ؤنۍ تو، یِمن چھِ حظ یہِ، پہلگامَس منٛز کِتھ کٔنۍ زٲنِوُکھ تُہۍ یِم، یُس یِم جاوید صٲب چھِ، یِمن سُلے پٮ۪ٹھ چھُ کوٚرمُت؟ بِذٲتی أسۍ چھِ أمِس نِش ڈیلی حظ ژوٚٹ نِوان۔ صُبحن کُنہِ تہِ ساتہٕ چھِ أمِس دۄہَس منٛز نِوان أسۍ ژوٚٹ ڈیلی۔ یہِ زانو بہٕ اَصٕل پٲٹھۍ، أمِس چھُ جاوید احمد ناو۔ یہِ اوس عیشمُقام دیور چھِ اَتھ وَنان، یہِ چھُ تَتے روزان جناب۔ تہٕ یہِ اوس واریاہ ٹھیٖک، یِتھ پٲٹھۍ لٔڑکہٕ، یِتھ پٲٹھۍ اوس ٹھیٖک پٲٹھۍ آسان یہِ۔ أمِس اوس نہٕ مٮ۪نٹٔلی اَنساوُنٛڈ ٲسۍ نہٕ یِم کینٛہہ یا وَنو کہِ پاگل واگل طریٖقَس منٛز، یہِ اوس نہٕ کینٛہہ، مگر یِم ٲسۍ واریاہ اَصٕل۔ ٹھیٖک۔ تہٕ ہُپٲرۍ ٲسۍ شریٖف طبیعتٕکۍ تہِ، مگر تھوڑا بہت ٲسۍ، مطلب، بہٕ گوس اوترٕ شامَس أمِس نِش ژوٚٹ ہیٚنہِ، أمِس اوس تھوڑا مَس وَس یِتھ پٲٹھۍ، مےٚ دوٚپ أمِس، ہے، ژےٚ کیٛازِ چھُے مَس یِتھ پٲٹھۍ موٚکُر ووٚکُر تھوٚمُت، زیوٗٹھ ویوٗٹھ، ژٕ کٔرۍ زِ ژھوٚٹ ژھوٚٹ أمِس، بیٚیہِ کٔرۍ زِ سرٛان وان، ژےٚ چھُتھ تھوٚمُت گنٛدٕ پان کٔرِتھ۔ ٹھیٖک۔ تہٕ أمۍ ووٚن نہٕ تورٕ بِذٲتی کِہیٖنۍ۔ پَتہٕ تَمہِ پَتہٕ گوٚو یہِ کٲم، تَمہِ پَتہٕ چھُ یہِ گوٚمُت، أمۍ چھُ کوٚرمُت مَس وَس ژھوٚٹ۔ تہٕ بیٚیہِ دۄہ بوٗز اَسہِ کہِ یہِ اوس تَپٲرۍ مارکیٹَس منٛز بِلکُل ننٛگَے نَژان۔ ٹھیٖک۔ اَسہِ اوس بوٗزمُت کہِ یِمَن چھِ کیٛاہ تام دُکان چھِ یِمَن، اَکھ زٕ سیلٕز مین تہِ چھُکھ یِمو تھٲومٕتۍ، بَڑٕ اَچھا، مطلب، اَصٕل خاصہ زِندگی ٲسۍ یِم گُزاران۔ کیٛاہ یہِ چھا پوٚز؟ بِلکُل، بِلکُل، بِلکُل۔ أمِس ٲسۍ زٕ ترٛےٚ دُکان اَتہِ پہلگامَس منٛز کِرایَس پٮ۪ٹھ۔ یہِ اوس یِہوٚے ژوٚٹ ووٚٹ بَناوان تہٕ یِہوٚے اوس کٕنان۔ تہٕ أمِس ٲسۍ نفر زٕ ژور پانٛژھ تہِ اَتہِ کٲم کَران۔ تہٕ ٹھیٖک۔ واریاہ اَصٕل طریٖقَس منٛز اوس یہِ کٲم کَران اَتہِ، واریاہ اَصٕل۔ تہٕ پَتہ چھَنہٕ کینٛہہ، کال ہٮ۪تھ اوس یہِ تھوڑا، ٲسۍ وَنان لُکھ کہِ یہِ ہسا چھُ تھوڑا، مٲنِو تُہۍ، چرسَس کُن کَران تھوڑا بہت۔ ٹھیٖک، تہٕ تُہۍ ؤنِو اَسہِ، مطلب، تُہۍ یہِ حقیٖقت چھُ یِمَن مُتعلِق، کیٛازِ تُہۍ چھِو یِمَن زانان، کہِ تُہۍ ؤنِو اَسہِ کہِ، مطلب، کہِ لُکَن اِلزام چھُ، سوشَل میٖڈیاہَس پٮ۪ٹھ چھِ ویٖڈیوز وایرَل کہِ یِم ہسا چھِ ڈرٛگ، یِم ہسا ٲسۍ چرسَس سۭتۍ کَران یا خُدا نخواستہ ہسا ٲسۍ یِم شرابَس سۭتۍ کَران۔ اَتھ مُتعلِق تہِ ترٛٲیتو تُہۍ روشنی، کیٛازِ تُہۍ چھِو یِمَن زانان، کیٛازِ تُہۍ چھِو یِمَن واریاہ نزدیٖک گٔمٕتۍ، کیٛازِ ییٚمہِ حساب تُہۍ وَنان چھِو کہِ یِم ٲسۍ کَٹٲے، مَس اوس یِمَن واریاہ۔ سُہ ؤنۍ تو اَسہِ، سُہ، مطلب، تۄہہِ کیٛاہ چھُو، مطلب، بِلکُل، بِلکُل۔ اَتہِ اگر تُہۍ کٲنٛسہِ تہِ پرٛژھِو حظ، یہِ اوس ہُپٲرۍ اوس یہِ شریٖف طبیعتُک، واریاہ اَصٕل اوس، مگر بِذٲتی دَپان چھِ واریاہ کہِ یہِ ہسا اوس پَتہٕ یِمَن محفلَن وحفلَن منٛز گژھان تہٕ تَتھ منٛز اوس یہِ چرس ورس کَران استعمال۔ تہٕ تَمے سۭتۍ اوس یہِ تھوڑا بہت گوٚمُت یہِ حظ یہِ، بِذٲتی چھِ وَنان تَمہِ سۭتۍ تہِ ہیٚکہِ یہِ مٮ۪نٹٔلی گٔژھِتھ اَنساوُنٛڈ، تَمہِ سۭتۍ تہِ چھُ أمِس گوٚمُت یہِ پرٛابلِم۔ تہٕ پَتہٕ گوٚو یہِ اچانک گوٚو یہِ، مٲنِو تُہۍ، اوترٕ صُبحَس پٮ۪ٹھ گوٚو یہِ، أمۍ ٲسۍ پَلو وَلو پانَس کٔڑمٕتۍ تہٕ اوس اَپٲرۍ نَژان۔ اچھا، اَمی مارکیٹ منٛز اوس حظ یہِ نَژان، یَتھ مارکیٹَس منٛز أمِس دُکان چھُ؟ آ، بِلکُل، اَپٲری اوس یہِ نَژان۔ پَتہٕ اوٚن یہِ اَتہِ نَفرو أکِو دۄیو، تَتہِ چھِ، تِم چھِ اَتہِ حظ سویٖپَر کٲم کَران۔ ٹھیٖک۔ تِمو چھُ اوٚن، تِمو لٲگۍ أمِس پَلو وَلو، تھوٚوُکھ فِٹ پٲٹھۍ اَصٕل پٲٹھۍ، چانووُکھ چاے واے شامَس تامَتھ اوس یہِ پَتہٕ شاید تٔتھۍ۔ ٹھیٖک۔ تہٕ پَتہٕ چھُکھ أمِس گَرِکٮ۪ن کوٚرمُت فون، ہے، أمِس چھِ یِتھ پٲٹھۍ دٔلیٖل تہٕ یہِ اوسوٕ یَپٲرۍ ننٛگَے پَکان تہٕ یہِ نیٖہُن تُہۍ ٹھیٖک۔ گَرٕ۔ پَتہٕ چھُ تِمو نیوٗمُت گَرٕ۔ گَرِ چھُ أمۍ پَتہٕ کوٚرمُت یہِ حظ یہِ واقعہ۔ دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئی ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا، اللہ حافظ۔